اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس سیکنڈ پرائمری، سبجیکٹ چھُ اَسہِ اردو، سبقس چھُ ناو بولو بچو۔ یہِ گوٚو اَسہِ سبقُک ناو بولو بچو۔ ابو آیا، انار لایا، سب بچوں نے مل کر کھایا۔ بولو بچو کیا کھایا؟ انار۔ بولو بچو کس نے لایا؟ ابو نے۔ امی آئی، مٹھائی لائی، سب بچوں نے مل کر کھائی۔ بولو بچو کیا کھائی؟ مٹھائی۔ بولو بچو کس نے لائی؟ امی نے۔ ماما آیا، انگور لایا، سب بچوں نے مل کر کھایا۔ بولو بچو کیا کھایا؟ انگور۔ بولو بچو کس نے لایا؟ ماما نے۔ مامی آئی، برفی لائی، سب بچوں نے مل کر کھائی۔ بولو بچو کیا کھائی؟ برفی۔ بولو بچو کس نے لائی؟ مامی نے۔ چاچا آیا، سیب لایا، سب بچوں نے مل کر کھایا۔ بولو بچو کیا کھایا؟ سیب۔ بولو بچو کس نے لایا؟ چاچا نے۔ چاچی آئی، جلیبی لائی، سب بچوں نے مل کر کھائی۔ بولو بچو کیا کھائی؟ جلیبی۔ بولو بچو کس نے لائی؟ چاچی نے۔ یہِ ہنا پَرو اِنشاء اللہ صُبحَس۔ آز گوٚو فی الحال یوٗتُے۔ یَتھ دِمہٕ بہٕ تۄہہِ بیٚیہِ اَکھ تعلیٖم۔ بوٗزِو سا بچو۔ بولو بچو۔ گۄڈٕنیتھ پوٚر مےٚ، ابو آیا انار لایا، سب بچوں نے مل کر کھایا۔ ابو ہسا آو، أمۍ اوٚن انار، یعنی کہِ دٲن اوٚن، تہٕ ساروِیو بچو کھیوٚو۔ بولو بچو کیا کھایا؟ أسۍ وَنان، بَچَن وَنان چھِ کیٛاہ کھیوٚو؟ یِم چھِ وَنان اورٕ، اَسہِ کھیوٚو انار، دٲن کھیوٚو۔ بولو بچو کس نے لایا؟ یہِ کٔمۍ سا اوس اوٚنمُت؟ بَچہِ چھِ وَنان، یہِ ہسا اوس اوٚنمُت ابوَن۔ امی آئی مٹھائی لائی، سب بچوں نے مل کر کھائی۔ بولو بچو کیا کھائی؟ مٹھائی۔ بولو بچو کس نے لائی؟ امی نے۔ پَتہٕ چھِ وَنان وۄنۍ سُہ، پَتہٕ چھِ وَنان أسۍ امی آئی، وۄنۍ ہسا آے امی، تٔمۍ کیٛاہ أنۍ؟ مِٹھٲے۔ ساروِیو بَچو ہسا کھیٚیہِ یہِ تہِ۔ پَتہٕ چھِ وَنان أسۍ، بولو بچو کیا کھائی؟ وۄنۍ سا بچو کیٛاہ کھیوٚو تۄہہِ؟ بَچہِ چھِ وَنان واپَس، اَسہِ کھیٚیہِ مِٹھٲے۔ کٔمۍ سا أنۍ یہِ؟ یہِ ہسا أنۍ امی۔ پَتہٕ چھِ ماما آیا، وۄنۍ آو ماما، أمۍ کیٛاہ اوٚن؟ انگور، یعنی کہِ أمۍ أنۍ دَچھ۔ یِم تہِ کھیٚیہِ ساروِیو بَچو۔ پَتہٕ چھِ وَنان، بولو بچو کیا کھایا؟ وۄنۍ سا بچو کیٛاہ کھیوٚو؟ یِم چھِ وَنان اَتھ تہٕ اَسہِ کھیوٚو انگوٗر، دَچھ کھیٚیہِ اَسہِ۔ یہِ کٔمۍ سا ٲس أنۍمٕتۍ؟ مامَن۔ پَتہٕ گٔے مامی آیہِ برفی لایا، وۄنۍ آیہِ مامی، أمۍ کیٛاہ أنۍ؟ برفی۔ یہِ تہِ کھیٚیہِ ساروِیو بَچو۔ بولو بچو کیا کھایا؟ وۄنۍ سا بچو کیٛاہ کھیوٚو؟ یِم چھِ وَنان اَسہِ کھیٚیہِ برفی۔ یہِ کٔمۍ سا أنۍ؟ مامی۔ چاچا آیا سیب لایا۔ وۄنۍ ہسا آو چاچا، یعنی کہِ پیٚتٕر ہسا آو، تٔمۍ کیٛاہ أنۍ؟ ژوٗنٛٹھۍ أنِن، یِمن وَنان چھِ أسۍ ژوٗنٛٹھۍ، یِمن أسۍ اَمبٕرۍ چھِ وَنان کٲشِرۍ پٲٹھۍ۔ اچھا، یِم تہِ ہسا کھیٚیہِ ساروِیو بَچو۔ وۄنۍ چھِ وَنان، ؤنِو سا بَچو کیٛاہ کھیوٚو؟ یِم چھِ وَنان، اَسہِ کھیٚیہِ ژوٗنٛٹھۍ، یعنی کہِ اَمبٕرۍ کھیٚیہِ، یِمن وَنان چھِ اِنٛگلِش پٲٹھۍ ایپل۔ بولو بچو کس نے لایا؟ یِم کٔمۍ أنۍ؟ چاچان، یعنی کہِ پیٚترَن ہسا أنۍ یِم۔ وۄنۍ ہسا آیہِ چاچی، یَتھ وَنان چھِ أسۍ پیٚچی۔ وۄنۍ ہسا آیہِ پیٚچی، أمۍ کیٛاہ أنۍ؟ جلیبی أنۍ أمۍ۔ یہِ تہِ ہسا کھیٚیہِ ساروِیو بَچو۔ بولو بچو کیا کھایا؟ وۄنۍ سا بَچو کیٛاہ کھیوٚو؟ یِم چھِ وَنان، اَسہِ کھیٚیہِ جلیبی۔ وۄنۍ سا یہِ کٔمۍ أنۍ؟ یِم چھِ وَنان، یہِ ہسا أنۍ چاچی، یعنی کہِ یہِ ہسا أنۍ پیٚچی۔ اِنشاء اللہ الرحمن، اَتھ چھِ وۄنۍ باقی ہنا تہٕ یہِ ہنا پَرو اِنشاء اللہ أسۍ صُبحَس۔ تہٕ بِہِو وٕنکیٚنَس تُہۍ خۄدایَس حوالہٕ۔